إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. قال الله تعالى وتبارك في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا قولوا قولا سديدا. وقال النبي عليه الصلاة والسلام: تنكح المرأة لأربع، ولحسبها، ولمالها، ولجمالها، ولدينها، فاظفر بذات الدين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم نجنا مما نخاف يا خفي الألطاف. اللهم اغفر ذنوبنا واستر عيوبنا. اللهم احفظنا فإنك خير الحافظين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. تیرے دریا میں طوفاں کیوں نہیں، تیرے دریا میں طوفاں کیوں نہیں، خودی تیری مسلماں کیوں نہیں۔ اللہ تعالیٰ ہس کُن لاکھ لاکھ شُکر۔ فضل کرم شٲملِ حال مُسلمانن پٮ۪ٹھ، یُس پروردگار مُختٔلِف موقعن پٮ۪ٹھ بُلاوان پروردگار پننٮ۪ن تِمن مجالسن اندر، یِمن مجالسن مُتعلق ووٚن پانے پروردگارن، تتنزل عليهم الملائكة، یِمن مجالسن منٛز ملائکۃ المقربین چھِ وسان اور یِمے چھِ مغفرتُک تہٕ رحمتُک دُعا آسان منٛگان تِمن انسانن یِم یِژھ مجلس چھِ کران قٲیِم دُنیاہس اندر۔ گوٚو، أسۍ چھِ وٕنکٮ۪ن لٲزمن تتھ مجلس منٛز، یتھ مجلس منٛز فرموو رسول اللہ صلی اللہ علیہ وسلمو، رشتہٕ جوڑن وول آسہِ، أنا وهو هاتين في الجنة۔ یِتھ پٲٹھۍ کوٚر اشارٕ مبارک، انگشتِ مبارکو سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلمو، أنا وهو هاتين في الجنة۔ بہٕ تہٕ بیٚیہِ سُہ آسہِ جنتس اندر یِتھ پٲٹھۍ۔ گوٚو مثال کٔر قٲیِم رسول اللہ صلی اللہ علیہ وسلمو زِ یہِ حظ یہِ معموٗلی ذرہ برابر تہِ آسہِ نہٕ گیپ تٔمِس اِنسانس مےٚ دوٗر۔ صحابۃ الکبار آے اَکہِ ساتہٕ، غالباً آو حضرت یہِ حظ یہِ ربیع رضی اللہ تعالیٰ عنہ، اَڑٮ۪ن رِوایتن منٛز آمُت حضرت ثوبان آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، بہٕ حظ بامبریومُت، مےٚ نہ حظ گرِ قرارٕے یا رسول اللہ صلی اللہ علیہ وسلم، اَمہِ موٗجوٗب مےٚ پیٚوان یاد تُہُنٛد موت یا رسول اللہ، تُہُنٛد ییٚمہِ دُنیا نیرُن پیٚوان یاد، بیٚیہِ چھُم پیٚوان پنُن موت تہِ یاد یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ حظ پتہ، مےٚ حظ معلوم تُہۍ گٔژھِو جنتس دٲخل یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حظ باسان تہٕ انشاءاللہ تُہۍ ٲسِو جنت کٮ۪ن اعلیٰ درجن اندر۔ اتھ پٮ۪ٹھ چھُ اسہِ تہِ ایمان انشاءاللہ۔ جنت کٮ۪ن اعلیٰ درجن اندر آسن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیاہس اندر آدم علیہ الصلوۃ والسلام سٕنٛدِ وقتہٕ پٮ۪ٹھٕ قیامتس تام ساروی کھۄتہٕ زیادٕ ٹٲٹھۍ بندٕ پروردگارس محمد رسول اللہ۔ یِہوٚے سوال دۄہرو حضرت ثوبان رضی اللہ تعالیٰ عنہن۔ دوٚپُن، بہٕ حظ گرِ بامبران، مےٚ نہ حظ قرارٕے۔ یہِ وٕچھُکھ بار بار یِوان خدمت اقدسس منٛز، وٕچھُکھ حضرت ثوبان یِوان بار بار۔ دوٚپُن، بہٕ حظ چھُس بامبریومُت، مےٚ نہ حظ قرارٕے۔ مےٚ حظ پٮ۪وان یاد تُہُنٛد موت تہٕ بیٚیہِ پنُن ییٚمہِ دُنیا نیرُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ حظ پتہ تُہۍ گٔژھِو جنتس دٲخل۔ مگر وَإِن دَخَلْتَهَا، اگر حظ پروردگارن یوٚژھ، بہٕ تہِ کوٚرنس جنتس دٲخل۔ یژھِن پروردگار اسہِ تہِ کٔرِن جنتس دٲخل پروردگار۔ آمین یا رب العالمین۔ دوٚپُن، رسول اللہ۔ یِہوٚے سوال دۄہرو حضرت ثوبان رضی اللہ تعالیٰ عنہن۔ دوٚپُن، بہٕ حظ گرِ بامبران، مےٚ نہ حظ قرارٕے۔ یہِ وٕچھُکھ بار بار یِوان خدمت اقدسس منٛز، وٕچھُکھ حضرت ثوبان یِوان بار بار۔ دوٚپُن، بہٕ حظ چھُس بامبریومُت، مےٚ نہ حظ قرارٕے۔ مےٚ حظ پٮ۪وان یاد تُہُنٛد موت تہٕ بیٚیہِ پنُن ییٚمہِ دُنیا نیرُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ حظ پتہ تُہۍ گٔژھِو جنتس دٲخل۔ مگر وَإِن دَخَلْتَهَا، اگر حظ پروردگارن یوٚژھ، بہٕ تہِ کوٚرنس جنتس دٲخل۔ یژھِن پروردگار اسہِ تہِ کٔرِن جنتس دٲخل۔ آمین یا رب العالمین۔ دوٚپُن، اگر حظ پروردگارن مےٚ تہِ یوٚژھ، بہٕ تہِ کوٚرنس جنتس دٲخل۔ لَا رَأَى، بہٕ کتہِ حظ ژھانٛڈہو یا رسول اللہ۔ صحابہ صٲبن ٲس یہِ آسان پرٛٮ۪تھ وِزِ ذہنس اندر، أسۍ گژھو ہمساے آسٕنۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ تۄہہِ بدل نۄقطہٕ ونُن تۄہہِ۔ أمۍ دوٚپُن، بہٕ کتہِ حظ وٕچھو تتہِ؟ رسول اللہ صلی اللہ علیہ وسلم کوٚر سکوٗت اختیار، خاموش گٔے رسول اللہ صلی اللہ علیہ وسلم۔ کٕہٕنۍ جواب دِتُکھ نہٕ أمِس صاحبس، حضرت ثوبانس دِتُکھ نہٕ کٕہٕنۍ جواب۔ مگر پروردگارس آے أمِس صحابی سٕنٛز یہِ ادا پسند۔ دوٚپُن، کوٗتاہ محبت چھُ أمِس صحابہ صٲبس رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد۔ پروردگارن سوٗز جبرائیل علیہ الصلوۃ والسلام۔ وۄنۍ چھِ خاموشی رسول اللہ صلی اللہ علیہ وسلم۔ جبریل سوٗزُن، جبریل نیر گژھ شیٚچھ ہٮ۪تھ خدمت اقدسس اندر۔ دوٚپُس، یُس بامبریومُت صحابی چٲنِس خدمتس اندر آمُت، سُہ بوزناوُن بشارت یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس وَن، وَمَن يُطِعِ اللَّهَ وَالرَّسُولَ، یُس حظ اطاعت کرِ پروردگار سٕنٛز بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلم، فَأُولَٰئِكَ مَعَ الَّذِينَ أَنْعَمَ اللَّهُ عَلَيْهِمْ مِنَ النَّبِيِّينَ۔ تٔمِس چھُ انعام پروردگار سٕنٛدِس دربارس منٛز، سُہ کتہِ آسہِ ہمساے؟ جنتس اندر۔ کمن سۭتۍ؟ نبیَن سۭتۍ، وَالصِّدِّيقِينَ، پٔزیارٮ۪ن سۭتۍ، وَالشُّهَدَاءِ، اور شہیدن سۭتۍ، وَالصَّالِحِينَ، بیٚیہِ آسہِ تٔمۍ سُنٛد درجہٕ صالحیٖنن سۭتۍ۔ صحابہ صٲب چھِ بامبرٲمٕتۍ، أسۍ گژھو آسٕنۍ ہمساے، کلوز، نیکسٹ رسول اللہ صلی اللہ علیہ وسلمن جنتس اندر۔ مگر اسہِ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلمو، رشتہٕ جوڑن وول، أَنَا وَهُوَ هَاتَيْنِ فِي الْجَنَّةِ، بہٕ تہٕ سُہ آسو یِتھ پٲٹھۍ جنتس۔ گوٚو، أسۍ کۭتیاہ برگزیٖد چھِ وٕنکیٚن، سٲنۍ مجلس کۭژاہ چمکدار تہٕ روشن افروز چھِ پیش پروردگار۔ انشاءاللہ اگر أسۍ خلوص تھاوو، اگر أسۍ پنُن پان ہاوو باکردار، مےٚ ووٚن گۄڈٕنیتھٕے پوٚر مےٚ شعر، تیرے دریا میں طوفان کیوں نہیں۔ مسلمانس ونان علامہ اقبال، یُس ژٕ کتھ چھُکھ کران، اتھ کیازِ نہٕ اثر؟ تیرے دریا میں طوفان کیوں نہیں، خودی تیری مسلمان کیوں نہیں۔ اگر ژٕ پانہٕ مسلمان بنکھ، اگر ژےٚ پاے چھُے، پاے آسی مسلمان بنُن کیٛاہ گوٚو؟ یا ایھا الذین آمنوا اتقوا اللہ، اے با ایمانو، کھوٗژِو خۄدایس، حق تقاتہ، تیوٗتاہ یوٗتاہ تہنٛدِ کھوژنُک حق چھُ۔ ولا تموتن الا وانتم مسلمون۔ علامہ اقبالن أتھۍ آیتِ مبارکس متعلق یہِ شعر ووٚنمُت۔ مگر یہِ تہٕ نہٕ مٔرِو، پروردگار ونان، یہِ تہِ نہٕ مٔرِو، تیٚلہِ چھِ زِندٕ روزُن۔ مگر مٔرۍزیو الا وانتم مسلمون۔ تُہۍ گٔژھِو مُسلمان آسٕنۍ۔ مُسلمان کٔمِس چھِ ونان؟ مُسلمانس تہٕ مُنافِقس چھِ زٕ فرق۔ اکٕے فرق کرٕ بہٕ ییٚتٮ۪ن بیان، کیازِ وقت چھُ ژھوٚٹ۔ مُسلمانس تہٕ مُنافِقس چھِ فرق اکھ۔ مُسلمان یۄس کتھ چھُ ونان، سۄ چھِ آسان قولوا قولا، سۄ چھِ آسان برابر۔ اگر وٕنکٮ۪ن ونہِ ناکیہ سُنٛد والد صٲب، الطاف صٲبُن والد صٲب، مےٚ حظ آسیو تۄہہِ کورِ منٛگہِ، ییٚلہِ یہِ راتھ تامَتھ اوس کورِ منٛگہِ پکان، پگاہ یُتھُے گرٕ نِیہِ ییٚمۍ سٕے کورِ، پتہٕ کیازِ ونٮ۪س گرِ نوٚش؟ یہِ وٕچھِو تُہۍ، لاجِک ژھٲنٛڈزیو تُہۍ یِمن چیٖزن منٛز، وٕچھزیو تُہۍ۔ اگر الطاف صٲبُن والد صٲب یورٕ گٔژھِتھ ونہِ میٲنۍ کوٗر گرٕ، اور کوٗر کٔرِتھ کرٮ۪س کتھ، آٹومیٹکلی گژھِ، اوبویسلی گژھِ کنٹیکٹ أہنٛزِ نۄشہِ، یۄس أمِس نۄش، بظٲہِر کٲشرِ اصطلاحس منٛز ونو أسۍ، یۄس أمِس نۄش، أمِس گژھِ کنٹیکٹ، یہِ چھُ مےٚ والد صٲب۔ یہِ ونہِ نہٕ زٕہٕنۍ أمِس، یہِ چھُ مےٚ ہیہَر باب۔ اگر گۄڈٕنیتھ شفقت، کیازِ رسول اللہ صلی اللہ علیہ وسلمو دیُت گۄڈٕنیتھ یہِ حظ اختیار شفقت کرنس کٔمِس؟ زِٹھِس۔ دوٚپُکھ، ژٕ ٲسۍ کٲنٛسہِ پٮ۪ٹھ شفقت کران، کٲنٛسہِ دوٚپُکھ، ژٕ ٲسۍ زِٹھِس احترام کران، عزت کران، وقار دِوان، بُلندی دِوان، ہانر دِوان، ریسپیکٹ دِوان۔ یہِ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ چھِ ذمہٕ دٲری، الطاف صٲبنِس والد صٲبس چھِ ذمہٕ دٲری زِ یہِ کرِ سُے کلام ہر وِزِ گرس منٛز، یُس أمۍ ییٚتٮ۪ن کلام چھُ کوٚرمُت، ولا تموتن الا وانتم مسلمون۔ کیازِ کورٮ۪ن چھُ یِوان وٕنکٮ۪ن وقار کم دِنہٕ۔ اگر چھِ معاشرس منٛز وٕچھو، اگر چھِ ہفتس چھِ 10 نکاح گژھان، وٕنکٮ۪ن کِس حالات وٕچھِتھ، اگر 10 نکاح چھِ ہفتس منٛز گژھان، مگر کینٛہہ ٹایم گٔژھِتھ چھِ تِمو 10و منٛز پانٛژن گژھان طلاق۔ یِم چھِ حالات بنیمٕتۍ سٲنۍ۔ کیازِ؟ جوان چھِ دوٗریمٕتۍ تمہِ ٹریک نِش، تمہِ ٹریک نِش چھِ ڈِریٹ گٔمٕتۍ مُسلمان جوان۔ یۄس وتھ ہایے، یۄس وتھ گایڈ کرے، وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا فَاتَّبِعُوهُ۔ یہِ حظ چھو میٲنۍ وتھ۔ کوٚر بیان پروردگارن یِمن، وَن حظ، یہِ چھو میٲنۍ وتھ، فَاتَّبِعُوهُ، پس اتھ کٔرِو اتباع، وَلَا تَتَّبِعُوا سُبُلَ الشَّيْطَانِ، بیٚیہِ مہٕ رٔٹِو وتھ کٔمۍ سٕنٛز؟ شیطان سٕنٛز۔ فَتَفَرَّقَ، تیٚلہِ گٔژھِو فتنن منٛز مُبتلا، تیٚلہِ وۄتھن تۄہہِ منٛز وۄتھِ یہِ حظ یہِ تفرق گژھِ، فتنہٕ گژھِ، گرس منٛز وۄتھِ فتنہٕ۔ الطاف صٲبنِس اللہ تعالیٰ کٔرِنس رحم۔ اگر یہِ شیطان سٕنٛز وتھ کرِ اختیار، شیطان چھُ پرٛٮ۪تھ وِزِ ڈالان، شیطان چھُ أمِس بار بار ونان، الطاف صٲبنِس والد صٲبس، ژٕ وَن أمِس نوٚش، ژٕ مون أمِس کوٗر۔ مگر اللہ تعالیٰ چھُس ونان، ژےٚ ووٚنُتھ ییٚتٮ۪ن کوٗر، ژٕ وَن تتٮ۪ن تہِ کوٗر، ژٕ وٕچھ چون گرٕ کوٗتاہ سیف تھایہِ پروردگار۔ مگر یہِ حظ یِمن چیٖزن ہُنٛد چھُ، کورٮ۪ن آو وقار کم دِنہٕ۔ کوٗر چھِ یِوان، کیازِ ییٚتہِ چھُ اَسہِ کٲشرٮ۪ن اکثر وٕچھمُت، کٲشرٮ۪ن ہٕنٛدٮ۪ن نظرن تل، ییٚلہِ دپان چھِ کٲنٛسہِ ماجہِ یا ہشہِ ماجہِ چھِ وَنان، أسۍ ہشہِ موج چھِ پتہٕ بنان، ہے، وۄنۍ چھے ژےٚ کٲم ییٖژاہ، وۄنۍ ژےٚ پزی بہتر نیٚچوِس خانٛدر کرُن، ژٕ انہِ ہن نوٚش گرٕ۔ گوٚو، نوٚش چھَنہٕ کامے اوت خٲطرٕ اَنٕنۍ گرٕ۔ بہٕ وَنہٕ دۄنوٕنی ہٕنٛدۍ حقوٗق کیٛاہ چھِ۔ گۄڈٕنٮ۪تھ کرٕ بہٕ یہِ حظ یہِ لڑکہٕ مٲلۍ سٕنٛدۍ حقوٗق یہِ حظ یہِ ادا۔ زِ یِمن کم حقوٗق چھِ ہاوٕنۍ اللہ تعالیٰ سٕنٛدِس دربارس منٛز أمِس کورِ سٕنٛدِس۔ گۄڈٕنیُک چیٖز چھُ یہِ حظ یہِ، یُس أہنٛدِس گرس منٛز چھُ گۄڈٕنیتھ یُس أمۍ وعدٕ آسہِ کوٚرمُت، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ ترٛٮ۪نوٕنی آیتن متعلق، یہِ حظ یِمن دۄنوٕنی منٛز چھُ اللہ تعالیٰ ونان، یا ایھا الذین آمنوا اتقوا اللہ، اے با ایمانو، کھوٗژِو خۄدایس۔ حق تقاتہ گوٚو ہۄتھ منٛز یوٚتَتھ تامَتھ یوٗتاہ تۄہہِ کھوژنُک حق چھُو۔ کھوژُن کیٛاہ چھُ؟ کھوژُن چھُ زِ وٕنکٮ۪ن اگر أمِس یہِ ووٚن، یہِ حظ یہِ چھِ مےٚ بٔچی، پگاہ چھُنہٕ أمِس نۄش وَنُن، پگاہ چھُنہٕ أمِس وَنُن، یہِ چھِ لُکھ گرٕ پٮ۪ٹھ آمٕژ، یہِ چھِ سَمجھِنۍ پگاہ تہِ بٔچی۔ اور ییٚتٮ۪ن یا ایھا الذین آمنوا اتقوا اللہ، اے با ایمانو، کھوٗژِو خۄدایَس، وقولوا قولا سدیدا، وقولوا قولا سدیدا، بیٚیہِ کٔرِو تِمَے کلام یِم تُہۍ پوٚز ٲسِو وَنان۔ کیٛازِ بیٚیِس آیتِ مبارکس منٛز آو وننہٕ، لِمَ تَقُولُونَ مَا لَا تَفْعَلُونَ، یہِ نہٕ تُہۍ تہِ ؤنِو، یہِ نہٕ پانہٕ کٔرِو۔ کیٛازِ وعدٕ گوٚو ییٚتٮ۪ن مثال، مۄہر حظ گوٚو مُقرر یوٗتاہ، مۄہر حظ گٔے 2.5 لَچھ مُقرر، یہِ حظ یہِ 2,20,000 گٔے مُقرر، یِم گژھن نہٕ پگاہ اِگنور گژھٕنۍ کینٛہہ۔ حالانکہ یِمن چھُ ییٚتھی کرٕنۍ وصوٗل۔ اکثر مجالسن منٛز چھُ دپان، پتہٕ حظ دِمو، پتہٕ چھِ یِوان شکایت، أمِس چھُ آسان 20 ؤری گٔمٕتۍ خانٛدرس، 30 ؤری آسان گٔمٕتۍ خانٛدرس، وُنہِ آسان نکھٕ وولمُت، مگر نکاحس فرموو شرط رسول اللہ صلی اللہ علیہ وسلمو، نکاحس چھُ شرط مۄہر۔ اگر نہٕ مۄہر گوٚو، ییٚلہِ اذا فات الشرط فات المشروط، ییٚلہِ شرط چھُ فوت گژھان، مشروط تہِ چھُ گژھان فوت، گوٚو نکاح گوٚو نا فوت؟ نکاح گوٚو فوت، یہِ کیٛاہ بنیو پتہٕ؟ یہِ بنیو، اللہ بچٲیِن، بنیو یہِ زنا تیٚلہِ پتہٕ۔ یِم پتہٕ اتہِ بچہِ نیرن، یِم امہِ نسلٕکۍ بچہِ نیرن، تِم آسن حرام طریٖقہٕ آمٕتۍ پٲدٕ کرنہٕ۔ کیٛازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمو زِ نکاحس چھُ مۄہر شرط۔ اگر أسۍ وٕچھو وٕنکیٚن کٔشیٖرِ ہٕنٛدِس اصطلاحس منٛز یا کٲشرِس اصطلاحس منٛز وَنو، اگر زٕ لڑکہٕ تہٕ لڑکی ہم بستری کرن پانہٕ ؤنۍ، اگر زٕ لڑکہٕ تہٕ لڑکی پانہٕ ؤنۍ ہم بستری کرن، أسۍ وَنو یہِ جٲیز طریٖقہٕ۔ اگر أسۍ أکسٕے بسترس منٛز گژھن لڑکہٕ تہٕ لڑکی، وُنہِ چھِ نکاح کرنٕے، یہِ چھا جٲیز طریٖقہٕ؟ یہِ چھُ یِوان حرام۔ مگر اتھ برعکس وٕچھو أسۍ تِم یِمن نکاح چھُ کٔرِتھ، تِمن نِش چھِ شرم یِوان زِٹھِس تہِ، تِمن چھُ زیُٹھ تہِ کران احترام۔ ہُمن ژھٕنن سٲری لعنہٕ طعنہٕ کرنکھ، تھۄکہٕ ژھٕننکھ وغیرہ وغیرہ۔ کیازِ؟ تِمو آسہِ غٲر شرعی طور۔ شریعتن دیُت حُکم، تُہۍ کٔرِو سا نکاحس مقرر مۄہر، یوٚتتھ تامَتھ نہٕ مۄہر گژھِ ادا، نکاح چھُ فاسق۔ نکاحس چھُنہٕ کٕہٕنۍ شوٗب توٚتتھ تامَتھ۔ نکاح چھُ یِوان، یہِ چھُ نکاح چینج گژھان، اللہ تعالیٰ بچٲیِن بدکٲری منٛز، اگر نہٕ اتھ منٛز مۄہر گژھِ ادا۔ مگر وۄنۍ چھِ حقوٗق، وۄنۍ چھِ خاندارس تہٕ خاندارنہِ ہٕنٛدۍ حقوٗق۔ الطاف صٲبس واتناون شیٚچھ یِم پانے زِ خاندارنہِ ہٕنٛدۍ حقوٗق کیٛاہ چھِ۔ بیان کوٚر محمد رسول اللہ۔ اگر ہسا أکِس زنہِ آسہِ جسمہٕ کِس کُنہِ پارٹس پٮ۪ٹھ، جسمٕچ کُنہِ جایہِ پٮ۪ٹھ پھٮ۪پھُر درٛامُت، اگر جسمٕچ کُنہِ جایہِ پٮ۪ٹھ پھٮ۪پھُر آسہِ درٛامُت، تتھ آسہِ رس وسان، پاکھ وسان، اور اگر یہِ خاوند أمِس خاندارنہِ ٲسہٕ سۭتۍ سُہ کڑِ سُہ پاکھ، تیٚلہِ تہِ گژھِ نہٕ أمۍ سٕنٛدۍ حق ادا۔ Same is the case with لڑکی سۭتۍ۔ اگر ہسا لڑکس آسہِ کُنہِ جایہِ یہِ حظ یہِ جسمس پھٮ۪پھُر درٛامُت، پتہٕ آسہِ اتھ رس وسان، پتہٕ اگر خاندارِنۍ کرِ خاندارس یہِ حظ یہِ صاف زیٚوِ سۭتۍ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ گٔیَس نہٕ حق ادا۔ اور زیادٕ تر چھِ خاندارس حق خاندارنہِ ہٕنٛدۍ۔ زیادٕ تر چھِ خاندارنہِ حق خاندار سٕنٛدۍ۔ کیازِ؟ دۄہا بنیو رسول اللہ صلی اللہ علیہ وسلم چھِ أکِس مجلس منٛز بِہِتھ أکِس باغس منٛز۔ اکھ اوٗنٹ آو دوان دوان، أمۍ ترٛوو یہِ حظ یہِ خدمتِ اقدسس منٛز، أمۍ ترٛوو وۄٹھ، أمۍ ترٛوو یہِ حظ یہِ پنُن پان ترٛوو أمۍ پتھر سجدٕ کِس حالتس منٛز أمۍ اوٗنٹن رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز۔ اور بعض اوقات ٲسۍ جانور یِوان رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس خدمتس منٛز۔ مےٚ ووٚن گۄڈَے، شفیق اوس ساروی کھۄتہٕ زیادٕ ٹوٹھ پیغمبر رسول اللہ صلی اللہ علیہ وسلم پروردگارس۔ أمِس سۭتۍ ٲسۍ، یِمن اوس جانورن تہِ ٲس أمۍ سٕنٛز شفقت گژھان معلوٗم۔ اکھ اوٗنٹ آو اَکہِ ساتہٕ، أمۍ کٔر شکایت، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ اوسُس مٲلکس کٲم کران آز تام، لٔکٕر اوسُس ساران، باقٕے کامہِ اوسُس کران، وۄنۍ حظ بُڈیوس بہٕ، وۄنۍ حظ روٗز نہٕ مےٚ سۄ سکت کٲم کرنٕچ، اور یہِ حظ اوس کالہٕ مشورٕ کران، وۄنۍ دِمہون یہِ مُنڈی وٲلِس۔ رسول اللہ صلی اللہ علیہ وسلم نِش خدمت، رسول اللہ صلی اللہ علیہ وسلم خدمتس منٛز کیٛاہ کران؟ یہِ اوٗنٹ کران شکایت، اور یہِ اوٗنٹ کرنو آزاد حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے آو خدمتس منٛز، أمی ترٛٲو پنٕنۍ گردن رسول اللہ صلی اللہ علیہ وسلم برونٛٹھ کنہِ۔ اور صحابہ صٲب گٔے مُخٲطِب، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حظ چھِو سٲنۍ نبی، اور یہِ جانور حظ آو سجدٕ ترٛاونہِ۔ کیٛاہ حظ، اَسہِ چھُنا اجازت، اَسہِ دِیِو اجازت، أسۍ ترٛاوو تُہنٛدِس خدمتس منٛز سجدٕ؟ رسول اللہ صلی اللہ علیہ وسلم کوٚر منع۔ دوٚپُکھ، پروردگارس بغٲر چھُنہٕ کٲنٛسہِ سجدٕ کرنُک اجازت۔ ہرگاہ اجازت آسہِ، اگر اجازت آسہِ ہا، بہٕ دِمہٕ ہا خاندارنہِ حُکم، سۄ کرِ ہا پننِس خاندارس سجدٕ۔ مگر ییٚتہِ چھُ خاندارِنۍ لیٚکے تُلان خاندارس تہٕ لیٚکے ترٛاوان۔ ییٚتہِ چھُنہٕ سُہ اصوٗل روٗد نہٕ، because of اتھ پٔتۍ کِنۍ کیٛاہ چھُ بیک گراوُنٛڈ؟ الطاف صٲبنِس والد صٲبس کرٕ بہٕ یہِ حظ یہِ گُزٲرِش، ژےٚ کوٗتاہ چھُتھ بچہٕ پرنومُت قرآن؟ یپٲرۍ کرٕ بہٕ یِمن گُزٲرِش، تۄہہِ کۭژاہ چھو بچی پرنٲومٕژ قرآن؟ تِمن کۭتیاہ حدیث یاد؟ کٔژ حدیث چھِ حفظ الطاف صٲبنِس، یہِ حظ یہِ الطاف صٲبس؟ کٔژ حدیث چھِ حفظ، یہِ حظ یہِ بچی ییٚمِس وٕنکیٚن نکاح چھُ سپدان؟ یِمن چیٖزن چھُنہٕ اَسہِ توجہ دیُتمُت۔ ییٚلہِ أسۍ وٕچھو آفٹر لگ بگ یہِ حظ یہِ 10 ؤری پتہٕ، تُہۍ کٔرۍزیو پانے غور اتھ کتھِ، أسۍ کۄمن دِمہو پننہِ کورِ تہٕ پننہِ بیٚنہِ؟ یِم اَسہِ فیس آسن یِوان لڑکہٕ، یِم اَسہِ فیس آسن کران، یا آسہِ شرٲبۍ، نتہٕ آسہِ ڈرگ ایڈِکٹ، انجیکشن کرناوان پانس، یا آسہِ بدکار، تہٕ یہِ حظ یہِ because of اَسہِ دیُت نہٕ تِمن وتھ، ہٲو نہٕ اَسہِ، وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا فَاتَّبِعُوهُ۔ اَسہِ ہٲو نہٕ سۄ وتھ تِمن، یۄس وتھ ہٲو کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم چیٖز، يَا أَيُّهَا النَّاسُ اتَّقُوا رَبَّكُمُ الَّذِي خَلَقَكُم مِّن نَّفْسٍ وَاحِدَةٍ۔ اے با ایمانو، تُہۍ ہسا آیوٕ کتہِ پٲدٕ کرنہٕ؟ مِن نَفْسٍ وَاحِدَةٍ، أکِس نفسس پٮ۪ٹھ آیوٕ پٲدٕ کرنہٕ۔ ییٚتہِ نہٕ ذٲژ ہٕنٛز، یہِ حظ یہِ تُہۍ کٔرِو کلیکشن، ہُمۍ سٕنٛز ذات چھِ الگ، ییٚمۍ سٕنٛز ذات چھِ الگ، یِمن چھِ شاہ ذات، ہُمن چھِ یہِ حظ یہِ بدل ذات، تیٖلی ذات۔ اتھ چھُنہٕ کٕہٕنۍ ویلیو، اتھ چھُنہٕ کٕہٕنۍ ایٚکسیپٹ یہِ حظ یہِ اللہ تعالیٰ۔ تعالیٰ سٕنٛدِس دربارس منٛز، کیازِ اللہ تعالیٰ ونان، "ان اللہ لا ینظر الی صورکم و اموالکم"۔ پروردگار چھُنہٕ تُہنٛدِس شکل صورتس وٕچھان، نہ چھُ تُہنٛدِس مالس وٕچھان۔ اگر یورٕ کورِ ہٕنٛدِ طرفہٕ چھُ غریٖب یا أمیٖر، ہورٕ چھُ لڑکہٕ سٕنٛدِ طرفہٕ أمیٖر یا غریٖب، اتھ منٛز کٔرۍزیو نہٕ کٕہٕنۍ تُہۍ، تُہۍ وٕچھزیو اخلاق، تُہۍ دیٖزیو ترجیح۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان کہِ تنکح المرأة لأربع، ژور چیٖز وٕچھِتھ۔ اتٮ۪ن کوٚڑ علماء کرامو اکھ نۄقطہٕ، دوٚپُکھ، اکھ لڑکہٕ ہسا ہیٚکہِ بِفور نکاح ہسا ہیٚکہِ سُہ ملاقات کٔرِتھ، سُہ ہسا ہیٚکہِ وٕچھِتھ کٲنٛسہِ ہٕنٛدِ گرِ، لڑکی ہٕنٛدِس مامہٕ سٕنٛدِ گرِ، یِم ہیٚکن پانہٕ ؤنۍ وٕچھِتھ کہِ لڑکی چھا ٹھیٖک طریٖقہٕ۔ کیازِ؟ تنکح المرأة لأربع، تُہۍ وٕچھِو ژور چیٖز لڑکی، یِم کر یِن وٕچھنہٕ؟ یہِ ما کرو نکاح کٔرِتھ وٕچھو یِم ژور۔ یِم ژور چیٖز چھِ گۄڈَے وٕچھِنۍ، یِمن پٮ۪ٹھ چھِ یِمے چھِ، یِمن دِژ تِم پریفرنس۔ اکھ چھُ وٕچھُن أمۍ سٕنٛز شکل صوٗرت، دوٚیِم چیٖز چھُ أمۍ سُنٛد حسب نسب وٕچھُن، ترٛیٚیِم چیٖز چھُ أمۍ سٕنٛز ویلتھ، پراپرٹی، دولت وٕچھِنۍ، یہِ حظ یہِ۔ مگر ژوٗرِم چیٖز چھُ أمۍ سُنٛد دیٖن وٕچھُن، أمۍ سٕنٛدۍ اخلاق وٕچھِنۍ۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، "فاظفر بذات الدین"، تُہۍ دیٖزیو دیٖنس ترجیح۔ اگر الطاف صٲبُن والد صٲب، أمۍ آسہِ دیٖنس دِژمٕژ ترجیح، أمۍ آسہِ یہِ حظ یہِ دیٖنس دِژمٕژ ترجیح، رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، "تربت یداک"۔ تیٚلہِ کرِ چانٮ۪ن اتھن، اندٮ۪ن اتھن کرِ برکت پروردگار۔ اگر راتھ تامَتھ اوس نہٕ یہِ کِہیٖنۍ زینان، پروردگار کرِ أمِس برکت۔ کیازِ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، نکاحس منٛز چھو برکت، نکاحس منٛز چھو برکت۔ کیازِ صحابی اکھ آو، دوٚپُن، "مےٚ نہ حظ کِہیٖنۍ گرِ، مےٚ حظ فاقہٕ لگان۔" رسول اللہ صلی اللہ علیہ وسلم دوٚپُس، "نکاح کر۔" ییٚلہِ أمۍ نکاح کوٚر، وۄنۍ کھوٚت أمِس بیٛاکھ بٲژ وارِ۔ امہِ پتہٕ یہِ آو بیٚیہِ خدمتس منٛز، دوٚپُن، "مےٚ حظ لٔگۍ تَمہِ کھۄتہٕ فاقہٕ، اوٚتتھ تامَتھ اوسُس کُنُے زوٚن، اوسُس لوٚت، مگر وۄنۍ حظ چھَم بیٛاکھ لُکہٕ ہٕنٛز کوٗر بارِ، مےٚ حظ لوٚگ۔" دوٚپُس، "بیٛاکھ نکاح کر۔" ییٚلہِ دوٚیِم نکاح کوٚرُن، یِہوٚے کنڈِشن روٗز۔ دوٚپُس، "ترٛیٚیِم نکاح کر۔" ترٛیٚیِم نکاح ییٚلہِ أمۍ کوٚر، أمِس کٔر واریاہ زیادٕ مالدار بنوو یہِ پروردگارن۔ اور چھُنہٕ آسان وعدٕ پروردگار سُنٛد تہٕ رسول صلی اللہ علیہ وسلم سُنٛد وعدٕ اپُز کینٛہہ، نعوذ باللہ۔ اتھ پٮ۪ٹھ گژھِ مُسلمانس پرٛٮ۪تھ وِزِ یہِ حظ یہِ آسُن، یہِ حظ ایمان، تہٕ یہِ حظ یہِ اتھ پٮ۪ٹھ گژھِ آسُن پرٛٮ۪تھ وِزِ یقیٖن۔ یہِ حظ یہِ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد وعدٕ ہیٚکہِ نہٕ غلط ٲسِتھ۔ کورٮ۪ن دِیِو عزت، کورٮ۪ن دِیِو وقار، کیازِ اور کورٮ۪ن تہِ چھِ ذمہٕ دٲری، تِم کُس یہِ حظ یہِ کردار ہاین پیش پروردگار، تِم کِتھ پٲٹھۍ ہاین پنُن پان ایکسپٹڈ، تِم وٕچھن پنٕنۍ حالت کیٛاہ ٲس ییٚلہِ دُنیاہس اندر یِنَے ٲسۍ محمد رسول اللہ۔ یِمن ٲس نہٕ کلہٕ دِوان دُنیاہس اندر کڑنہٕ، یِمن ٲسۍ نہٕ زٔمیٖنس پٮ۪ٹھ دِوان کلہٕ کڑنہٕ۔ یۄس یہِ کوٗر زایہِ، سۄ ٲس یِوان کرنہٕ دفن، سۄ ٲس زِندے یِوان دفن کرنہٕ۔ اور ییٚمِس اکہِ ساتہٕ چھِ اکھ مجلس یِتھے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ، یہِ حظ یہِ، اتہِ چھِ یِم درس دِوان یِمن صحابہٕ صٲبن۔ أکۍ صحابہٕ صٲبن کوٚر آیتِ مبارک بیان، "وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ"۔ ییٚمہِ ساتہٕ حظ تٔمِس بٔچی یی وننہٕ، یۄس زِندے آسہِ دفن گٔمٕژ، یا رسول اللہ صلی اللہ علیہ وسلم، "بِأَيِّ ذَنبٍ قُتِلَتْ"، ژٕ کٔمۍ چیٖزن، ژٕ کتھ گۄناہس پٮ۪ٹھ آیکھ دفن کرنہٕ؟ ژٕ کتھ گۄناہس پٮ۪ٹھ آیکھ مارنہٕ؟ اتٮ۪ن اوس اکھ شخصا ییٚمۍ ایمان اوس اوٚنمُت۔ اکھ صحابی اوس، ییٚمۍ ایمان اوس اوٚنمُت، ییٚمہِ سُنٛد ناو اوس حضرت قیس۔ حضرت قیس ناوُک اکھ مسلمان اوس، صحابی اوس، أمۍ اوس ایمان اوٚنمُت۔ أمۍ کوٚر سوال، یا رسول اللہ، أمِس آو چشمانِ مبارکن آو أمِس اوٚش۔ دوٚپُن، مےٚ حظ چھِ ٲٹھ کورِ کَرِمَژٕ زِندَے دفن، یا رسول اللہ۔ ٲٹھ کورِ حظ چھَم زِندَے دفن کَرِمَژٕ۔ اور اکھ کوٗر حظ دِژٕم بالغ گژھنہٕ، سۄ حظ ہیٚژٕن بالغ گژھٕنۍ۔ بہٕ حظ اوسُس توٚتام نٮ۪بر کامہِ سۭتۍ، یوٚتَتھ تامَتھ سۄ گرِ ٲس بالغ گٔمٕژ، سۄ ٲس ماجہِ تھٲومٕژ بچٲیِتھ ماسہِ ہِنٛدِ گرِ۔ ماسہِ ہِنٛدِ گرِ حظ ٲسٕس ژوٗرِ تھٲومٕژ۔ مگر ییٚلہِ یہِ بٔچی مےٚ وٕچھ بٔڑ گژھان، بالغ گژھان، مےٚ دوٚپ، پگاہ روزِ نہٕ مےٚ ہانر تہٕ ریسپیکٹ سوسایٹی منٛز، پگاہ روزٕ بہٕ کلہٕ جُکٲیِتھ سوسایٹی منٛز۔ مےٚ تُج یہِ حظ یہِ داجہِ ٹۄنٛگرا تُلُم سۭتۍ، بیل تُلُم سۭتۍ۔ أمِس بٔچی دوٚپُم، وۄتھ أسۍ گژھو پِکنِک، وۄتھ أسۍ گژھو ایکسکرشن۔ واتنووُم أکِس جنگلس منٛز۔ اتہِ حظ چھُس کھۄڈ کھنان، یا رسول اللہ صلی اللہ علیہ وسلم۔ کھۄڈ کھنان کھنان چھِم یِم ربہِ چھِکہٕ، یِم میٚژِ چھِکہٕ بیٚہوان دامنس۔ یہِ بٔچی حظ ٲسٕم لۄکٹیو اتھو وۄتھراوان یِم ربہِ چھِکہٕ، یا رسول اللہ۔ یہِ ٲسٕم دپان، ابا جان، پلو آیہِ بٔرِتھ، ژٕ کتھ خٲطرٕ یہِ کھۄڈ کھنان؟ بہٕ حظ اوسُس دپان، یِم چھِ مےٚ، ییٚتٮ۪ن چھِ کُلۍ رُوٕنۍ، ییٚتٮ۪ن چھُ اَسہِ باغ بناوُن، پارک بناوٕنۍ۔ ییٚلہِ حظ یہِ کھۄڈ تیار گوٚو، مےٚ حظ وٲج یتھ کھۄڈس منٛز، پٮ۪ٹھٕ حظ اوسُس میٚژ لایان، یا رسول اللہ۔ توٚتَتھ تامَتھ حظ لٲج مےٚ میٚژ، یوٚتَتھ تامَتھ أمۍ سٕنٛز آواز گٔے بنٛد۔ ییٚلہِ یہِ بوٗز رسول اللہ صلی اللہ علیہ وسلم، چشمانِ مبارک گٔے نرم۔ أمِس قیس ناو کِس مُسلمانَس دوٚپُکھ، وۄتھ سا مےٚ نِش، نیر وٕنکٮ۪س، مےٚ چھُنہٕ برداشت گژھان ژےٚ کُن وٕچھُن۔ یہِ ریسپیکٹ، یہِ ہانر دیُت اسلامن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلمو أکِس بچی۔ أمِس بچی زن پرژھِ قیامت کہِ دۄہ رسول اللہ صلی اللہ علیہ وسلم، "وَن سا کیٛاہ ہٮ۪تھ آیکھ از پیش پروردگار؟" ییٚتٮ۪ن وَنو أسۍ، یۄس یہِ بچی چھِ، أمِس چھُ بیٚیِس گرس منٛز یہِ حظ یہِ گژھُن دٲخل۔ یہِ گژھِ کوٗشِش کرٕنۍ نماز پرنٕچ، قرآن پرنٕچ، باقٕے یِم اسلامکلی یِم لوازمات چھِ تِم یہِ حظ یہِ فالو کرٕنۍ پرٛٮ۪تھ وِزِ تتھ گرس منٛز تہِ، یتھ گرس منٛز تہِ۔ سانٮ۪ن گرن منٛز چھُ اسلام کم گوٚمُت، کیازِ تیرے دریا میں طوفان کیوں نہیں۔ سانٮ۪ن کتھن منٛز چھُنہٕ اثر، سانٮ۪ن لفظن منٛز چھُنہٕ اثر، نہ چھُ مولوی سٕنٛزِ کتھِ منٛز اثر، نہ چھُ مقتدی سٕنٛزِ کتھِ منٛز اثر، اور نہ چھُ مقدم سٕنٛزِ کتھِ منٛز اثر، نہ چھُ زِٹھۍ سٕنٛزِ کتھِ منٛز اثر۔ کیازِ؟ سانیو دِلو منٛز چھُ ایمان ژوٚلمُت۔ أسۍ چھِ گٔمٕتۍ، أسۍ چھِ ونان، "لم تقولون ما لا تفعلون؟" مولوی تہِ ونان تی خطبہٕ ہیڈن پٮ۪ٹھ، یہِ نہٕ پانہٕ چھِ کران۔ مقتدی تہِ تی ونان، بیٚیِس ونان گرس اندر، یہِ حظ یہِ نہٕ پانہٕ چھِ کران کینٛہہ۔ مگر کورٮ۪ن ہُنٛد تھٲیزیو خیال، کیازِ یِم چھِ کمزور دِل آمژٕ پٲدٕ کرنہٕ۔ یِم چھِ کمزور دِل آمژٕ پٲدٕ کرنہٕ، کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، کورٮ۪ن سۭتۍ کٔرِو شفقت اختیار، کیازِ یِہُنٛد وکیل بٔنِتھ چھُ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمہِ ساتہٕ حضرت فاطمہ رضی اللہ تعالیٰ عنہ سٕنٛز یہِ حظ یہِ رخصتی ٲس سپدن واجِنۍ، رسول اللہ ییٚلہِ حضرت فاطمہس ٲسۍ سنبھالان، وٮ۪سہٕ ٲسِس یہِ حظ یہِ شیران، مس شیران، یہِ حظ یہِ سجاوان مہرنہِ خٲطرٕ، نیرنہٕ خٲطرٕ حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد گرٕ کُن، امہِ ساتہٕ گٔے چشمانِ مبارک نرم حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ صٲبو کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ دلیل؟ دوٚپُن، کاش خدیجہ آسہِ ہا زِندٕ، کاش موج آسہِ ہا زِندٕ أمِس وٕنکٮ۪ن، وٕنکٮ۪ن آسہِ ہا خدیجہ پٲراوان، وٕنکٮ۪ن آسہِ ہا خدیجہ پٲراوان حضرت فاطمہ الزہرا، ییٚمِس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فاطمہ چھو میانہِ کرٛہنہٕ مازُک حصہٕ، فاطمہ چھو میانہِ کرٛہنہٕ مازُک اکھ ٹُکرٕ۔ امہِ ساتہٕ چھِ ودان زارو قطار محمد رسول اللہ صلی اللہ علیہ وسلم زِ کاش خدیجہ آسہِ ہا زِندٕ۔ سیم کنڈیشن چھِ ییٚتہِ تی۔ سیم چھِ یِوان تی نظرِ، بچی چھَنہٕ، والدہ شاید زِندٕ کینٛہہ، تی حظ؟ والدہ چھَنہٕ زِندٕ کینٛہہ۔ مگر وۄنۍ چھِ أمِس شفقت کرٕنۍ تَتہِ الطاف صٲبنِس والد صٲبس۔ اکھ حدیث مبارک کوٚر مےٚ گۄڈٕنیتھٕے بیان، رشتہٕ جوڑن وول، انا وہو ہاتین فی الجنہ۔ بیاکھ حدیث مبارک کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلمو، کافل الیتیم، کافل الیتیم، یتیمس کفالت کرن وول، انا وہو ہاتین فی الجنہ۔ گوٚو زٕ چیٖز میلے، زٕ کریڈٹ گژھن الطاف صٲبنِس والد صٲبس أہنٛدِس ایٖمانس منٛز، اگر یہِ یژھِ، اگر یہِ یژھِ، زٕ کریڈٹ گژھن الطاف صٲبنِس والد صٲبس۔ کیٛاہ؟ گۄڈٕنیُکُے جوٗڑ أمۍ رشتہٕ۔ دوٚیِم چیٖز، اگر یہِ اتھ پٮ۪ٹھ روزِ، ان الذین قالوا ربنا اللہ ثم استقاموا، پتہٕ روزِ اتھ پٮ۪ٹھ استقامتس پٮ۪ٹھ۔ أمِس آیہِ نا زٕ کریڈٹ، اکھ کریڈٹ کُس آوُس؟ گۄڈٕنیُکُے رشتہٕ جوڑُن۔ دوٚیِم چیٖز، کافل الیتیم، یتیٖمس کفالت کرن وول۔ انا وہو ہاتین فی الجنہ۔ کوٗتاہ خۄش قسمت چھُ یہِ والد صٲب وٕنکیٚس، ییٚمِس جگہ دی پانس لرِ جنتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہرگاہ أمِس تگہِ پرٛزناوُن، ہرگاہ أمِس تگہِ شفقت أمِس بچی سۭتۍ کرٕنۍ، أمِس چھُ، تیٚلہِ دی أمِس جنت پروردگار، تیٚلہِ دی أمِس پروردگار جنت الفردوس اور جنتس منٛز تھایس ہمساے۔ تڑپان آسن مسلمان، أسۍ کر وٕچھو دیدار رسول اللہ صلی اللہ علیہ وسلم۔ مگر أمِس انسانس، أمِس یِتھِس والد صٲبس کرِ جنتس منٛز تھایہِ ہمساے محمد رسول اللہ صلی اللہ علیہ وسلم، ہرگاہ أمۍ یہِ یتیٖمس تھایہِ اتھٕ پٮ۪ٹھ۔ اور بیٚیہِ فرمووُکھ، خلق من ضلع۔ یہِ چھِ آمٕژ لڑکان نِش پٲدٕ کرنہٕ۔ یہِ کوٗر چھِ آمٕژ لڑکان نِش۔ اٹریکشن کیٛازِ چھِ مردس آسان لڑکی کُن، مردس آسان زنہِ کُن؟ وخلق منها زوجها۔ پس پٲدٕ آیہِ کرنہٕ أمۍ سٕے منٛز۔ کٔمِس منٛز؟ آدم علیہ الصلوۃ والسلام منٛز، جنتس منٛز۔ أمِس پیٚیہِ ضروٗرت لڑکی ہٕنٛز، أمِس پیٚیہِ خاندارنہِ ہٕنٛز ضروٗرت، أمِس پیٚیہِ گرٕ واجنہِ ہٕنٛز ضروٗرت۔ وخلق منها زوجها۔ أمۍ کوٚر توٚتتھ تامَتھ پنُن پان یہِ حظ یہِ یہِ ایلون شُمار، تنہا شُمار، یوٚتَتھ تامَتھ نہٕ أمِس پروردگارن کٔر اَندے منٛز۔ گوٚو، یہِ چھُ مردٕ سُنٛدُے اکھ حصہٕ۔ اَمی ووٚن رسول اللہ صلی اللہ علیہ وسلمو، "ہن لباس لکم"، سورہ نساء منٛز، "ہن لباس لکم وانتم لباس لہن"۔ یِم ہسا چھِ تُہُنٛد لباس، تُہۍ چھِو یِہُنٛد لباس۔ گوٚو، کٕہٕنۍ فرق چھَنہٕ۔ ییٚتہِ اگر یہِ حظ یہِ نیٚچوٗ دی نۄشہِ چوب، ییٚتہِ اگر نیٚچوٗ لایہِ نۄشہِ، خۄش چھُ گژھان یہِ حظ یہِ۔ ہے ہتہٕ حظ، تٔمِس حظ وولُن جاڑ، سُہ حظ چھُ مالِنٮ۪ن وٕنکٮ۪ن حوالہٕ، سُہ حظ کٔرٕن مالِنٮ۪ن حوالہٕ، یِہوٚے حظ گوٚو نیٚچوٗ۔ ہرگاہ اللہ بچٲیِن، یہِ رِشتہٕ ژھیٚنہِ، ہرگاہ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ کٔرِن رحم۔ تَمہِ ساتہٕ گژھِ مول خۄش، تَمہِ ساتہٕ کۭژاہ پریشٲنی آسہِ أمِس مٲلِس ماجہِ۔ توٚتَتھ تامَتھ چھِ سپورٹ کران نیٚچوِس أمِس کورِ لاینَس منٛز، أمِس نۄشہِ لاینَس منٛز مُسلمان مول، مُسلمان موج، توٚتَتھ تامَتھ چھِ آسان أمِس کالُک تامَتھ واز پَران، یَپٲرۍ چھِ آسان کورِ مالِنۍ واز پَران، توٚتَتھ تامَتھ، یوٚتَتھ تامَتھ نہٕ اللہ تعالیٰ بچٲیِن۔ مےٚ ووٚن گۄڈٕنیتھٕے، اگر 10 نکاح چھِ گژھان، پانٛژھ چھِ تَتھ منٛز طلاق گژھان۔ تَتھ چھُ ریٖزن، یَپٲرۍ چھِ کورِ آسان مالِنۍ واز پَرنَس، یَپٲرۍ چھِ آسان نیٚچوِس گَرِکۍ واز پَرنَس۔ ژٕ کر یِتھ پٲٹھۍ، ژٕ مہٕ مانٕے، ژٕ پھٕٹراو بانہٕ، ژٕ کر وغیرہ وغیرہ۔ یَپٲرۍ چھِ نیٚچوِس وَنان، ژٕ مہٕ مان أمۍ سُنٛد کِہیٖنۍ، ژٕ مہٕ دِ أمِس رۄپَے، ژٕ مہٕ کر أمۍ سُنٛد یہِ حظ یہِ لوٲزمات پوٗرٕ کینٛہہ، اور ژٕ لاے أمِس، ژٕ کر أمِس ٹارچر۔ مگر نتیٖجہٕ چھُ اوٚتَتھ واتان، رِشتہٕ چھُ ژھٮ۪نان، رِشتہٕ چھُ واتان ژھٮ۪ننَس پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ یہِ چھُ یہِ حظ یہِ سبق الطاف صٲبنِس والد صٲبَس، یہِ کِتھ پٲٹھۍ دی پنٛنِس نیٚچوِس، دَپٮ۪س، أزکہِ بعد کِتھ پٲٹھۍ چھُے ژےٚ لُکہٕ ہٕنٛز کوٗر یۄس گرٕ أنۍ، وۄنۍ بنٲو پنٕنۍ کوٗر، وۄنۍ بنٲو چٲنۍ گرٕ واجِنۍ۔ ژےٚ کۭتیٛاہ حقوٗق چھی أمۍ سٕنٛدۍ، ژےٚ چھی پرٛٮ۪تھ وِزِ أمۍ سٕنٛدٮ۪ن حقوٗقن ہُنٛد خیال تھاوُن، یِتھ پٲٹھۍ خیال ٲسۍ تھاوان ازواجن ہُنٛد حقوٗق محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ رِشتہٕ جوڑان ٲسۍ۔ اَکہِ ساتہٕ گوٚو اختلاف حضرت علی المرتضیٰ تہٕ حضرت فاطمہ الزہرا، یِمن گوٚو پانہٕ ؤنۍ اختلاف۔ حضرت علی یَن اوس روب کوٚرمُت حضرت فاطمہ ہَس۔ فاطمہ آیہِ وَدان وَدان مالِنہِ۔ مالِنہِ گرِ ما چھِ موج، یتیٖم چھَنا حضرت فاطمہ الزہرا؟ ییٚلہِ وَدُن ہیوٚتُن خدمت اقدسس منٛز، رسول اللہ صلی اللہ علیہ وسلم دیُتُس حُکُم، "نیر سا فاطمہ واپس، بہٕ واتہٕ شام تامَتھ توٗرۍ گرس منٛز۔ نیر سا حضرت علی سُنٛد گرٕ۔" أمۍ دوٚپ، "بہٕ نہ حظ گژھٕ یا رسول اللہ۔" فاطمہ، اگر نہٕ ژٕ گژھکھ، ژےٚ پٮ۪ٹھ گژھِ آیتِ مبارک نٲزِل، اگر نہٕ ژٕ واپس گژھکھ۔ یہِ چھُ حُکُم کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ تُجِن فاطمہ، واتنٲوُن پنُن وٲرِو۔ ییٚلہِ وٲرِو واتنووُن، اَتہِ گوٚو نہٕ نظرِ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ وٕچھِو، یہِ حظ یہِ احترام کیٛاہ اوس ہیہَر باب سُنٛد۔ یہِ تہِ چھُ اکھ سبق، یہِ تہِ چھُ سبق سانٮ۪ن جوانن تہٕ سانٮ۪ن بیٚنٮ۪ن۔ وٕچھِو، احترام کوٗتاہ اوس أمۍ ہیہَر باب سُنٛد۔ ییٚتہِ چھِ ہیہَر بابس چوبن وۄتھان، لیٚکن وۄتھان۔ حضرت علی المرتضیٰ اوس أکِس میٚژِ بٔنِس پٮ۪ٹھ پیوٚمُت پتھر، أمِس ٲس نِندٕر پیٚمٕژ أتھۍ پٮ۪ٹھ۔ یوٗتاہ اوس خوف پننِس ہیہَر باب سُنٛد حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اوٚتن وٲتۍ، دوٚپُس، "قم یا ابا تراب، اے میٚژِ بنیا، وۄتھ سا تھوٚد۔" حضرت علی یَس دوٚپُکھ، "قم یا ابا تراب، اے میٚژِ بنہِ، وۄتھ سا تھوٚد۔" اور دۄن بٲژن دِوان رِشتہٕ جوٗڑِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ کردار ہاوو أسۍ، تیٚلہِ کیٛاہ گژھو أسۍ؟ انشاءاللہ گژھو تیٚلہِ کامیاب۔ رب العالمینس منٛگو، رۄبا، یُس یہِ رِشتہٕ بنوو، یُس یہِ رِشتہٕ جوٗڑ اَسہِ، اَتھ منٛز اوس چونُے اِذن، اَتھ منٛز اوس چونُے رضا۔ رب العالمیٖنا، یہِ رِشتہٕ پوشناو، یِمن ہاو مِلسار تہٕ سمسار، یِمن ہاو مِلسار تہٕ سمسار، یِم بناوُکھ یہِ حظ یہِ جنتس اندر تہِ حسیٖن جوٗڑ، یِم یہِ جوٗڑ تھاوُن برقرار، یِمن کر قدمس قدمس پٮ۪ٹھ حفاظت، یِمن کر قدمس قدمس پٮ۪ٹھ حفاظت۔ رۄبا، ییٚلہِ اَسہِ نِکھ، اَسہِ نِزِ با ایمان، سکرات الموت کٔرزِ آسان، سکرات الموت کٔرزِ آسان۔ آمین یا رب العالمین۔